السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲوِن تُہۍ سارنٕے صحت سلامت۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے چھُو پتہ کہِ کشمیٖرَس منٛز کِتھۍ موسمی حالات چھِ وٕنکیٚس۔ تقریٖباً چھُ روٗد کنٹِنیوٗ پٮ۪وان تہٕ کینٛژن جایَن چھُ آب تہِ ہیوٚتمُت وۄنۍ کھسُن۔ وٕنکیٚس چھِ سوشل میٖڈیاہَس پٮ۪ٹھ تہِ کینٛہہ ویٖڈیو کِلپہٕ واریاہ تیزی سان وایرل چلان، یِم زَن کشمیٖر کیو مُختٔلِف علاقو پٮ۪ٹھ چھِ آمژٕ۔ تِم ویٖڈیو کِلپ تہِ ہاوو تۄہہِ أسۍ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اینڈَس تام۔ اگر نہٕ تۄہہِ وُنہِ تہِ سٲنۍ چینل آسِوٕ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ ویٖڈیو کِلپ، تَمہِ پَتہٕ کَرو اَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ دوستو، یہِ ویٖڈیو کِلپ چھِ ڈسٹرکٹ بڈگام کہِ بیٖرو علاقہٕ پٮ۪ٹھ وایرل گٔمٕژ، ییٚتہِ زَن آب چھُ دُکانَن والان پانسٕے سۭتۍ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو تام، مگر یَتھ خراب موسمَس منٛز تھٲیِو تُہۍ پَنُن، پنٛنہِ فیملی ہُنٛد تہٕ پنٛنٮ۪ن لۄکٹٮ۪ن بَچَن ہُنٛد خیال۔ وۄنۍ مِلو أسۍ أکِس ویٖڈیوَس منٛز۔ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل کٔرزیو سبسکرایب۔ توٚتام دَپہِ تۄہہِ سارنٕے خُدا حافظ۔